الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس فرسٹ سیکنڈ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ گوٚبرو آز 7، ٹاپک چھُ پیش کیٛاہ گوٚو، یعنی پیشس متعلق وٕچھو أسۍ، یہِ کِتھ پٲٹھۍ چھُ اَسہِ اچھرن منٛز ضروٗرت یِوان۔ سمجھ چھوا یِوان میانیو گوٚبرو؟ شاباش۔ پیش کیٛاہ سا چھُ گوٚبرو؟ وارٕ تھٲیزیو خیال، ذہنس منٛز تھٲیزیو، پیش چھُ اچھرن وُٹھ۔ وارٕ تھٲیزیو خیال، پیش چھُ اچھرن وُٹھ زیٹھراونٕچ آواز دِوان۔ پیش چھُ اچھرن وُٹھ زیٹھراونٕچ آواز دِوان۔ مثلاً، گُر، گُر، گاف پیش رے، گُر۔ پُج، پُج آسیو تۄہہِ گوٚبرو پتہٕے، پُج کیٛاہ سا گوٚو؟ یُس سُہ ماز کٕنان چھُ۔ لُکھ، سُل، شُپ، بیترِ۔ پتہٕ ونان چھِ دپان، پٔرِو، لیکھِو تہٕ ہیٚچھِو۔ یعنی اَسہِ چھِ بناوٕنۍ کینٛہہ لفظ۔ یعنی تۄہہِ یِیو برونٛہہ کُن انشاءاللہ یہِ ضروٗرت، تۄہہِ گژھیو پتہٕ سہل پرُن کہِ پیش کتٮ۪تھ چھُ لگان، کِتھ پٲٹھۍ چھُ لگان، تَمہِ سۭتۍ کُس آواز چھِ نیران۔ سُہ، تُل، کُن، کُل، بُلبُل، سُچ، بُم، وُچھ۔ سمجھ چھوا یِوان؟ شاباش۔ وُٹھ، وُل، تُل، آمُت۔ یعنی درٛایہِ پیش آسُر، والُن، گُل، بیترِ۔ یِم کیٛاہ سا چھُ گوٚبرو اَسہِ پیش کِتھ پٲٹھۍ یی اَسہِ برونٛہہ کُن ضروٗرت۔ تہٕ تُہۍ تھٲیزیو پوٗرٕ ذہنس منٛز، بیٚیہِ لیکھزیو صاف صاف، أتی کَریو اللہ تعالیٰ کامیاب۔ تہٕ تَمہِ